اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ Class 6th, subject Kashmiri. پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تُہۍ کھوٗلِو پنٕنۍ کِتاب، پیج نمبر 28 کٔڑِو تُہۍ۔ آز پرو أسۍ باہو قلعہٕ۔ باہو قلعہٕ چھِ جیٚمہِ علاقس منٛز۔ تہٕ أتھۍ مُتعلِق یُس زَن أزیُک یہِ سبق چھُ، تُہۍ تھٲیِو توجہ پننہِ کِتابہِ کُن۔ أسۍ پَرو أتھۍ مُتعلِق۔ کینٛہہ الفاظ چھِ پٮ۪ٹھ کَنۍ دِتھ: ژَکُل، محفوٗظ، رٔج، بُنیاد، رٲچھ راوَٹھ۔ قلعہٕ چھُ فوجہِ خٲطرٕ بناونہٕ یِوان۔ کُنہِ زٔمیٖن ژَکلَس أنٛدۍ أنٛدۍ چھُ تھوٚد، موٚٹ تہٕ دوٚر دیوار یِوان دِنہٕ۔ اندر اژنہٕ باپتھ چھِ دارِ دروازٕ بناونہٕ یِوان۔ دیوار بندی کرنہٕ پتہٕ چھُ اَتھ زٔمیٖن ژَکلَس پٮ۪ٹھ مکانہٕ یِوان بناونہٕ، یِمن منٛز بادشاہ تہٕ حاکم روزان چھِ، تہٕ زیادٕ کھۄتہٕ زیادٕ مکان چھِ فوجہِ باپتھ بناونہٕ یِوان۔ یِمن قلعن منٛز روٗزِتھ اوس دُشمن سُنٛد حملہٕ نِش فوج محفوٗظ روزان۔ جنگی ضروٗرت کنہِ چھِ قلعن اہمیت روٗزمٕژ۔ دُشمن سُنٛد حملہٕ نِش بچنہٕ مۄکھٕ تہٕ دُشمنس پٮ۪ٹھ سہل پٲٹھۍ گولہٕ چلاونہٕ خٲطرٕ ٲسۍ قلعہٕ یِوان وُڑرن پٮ۪ٹھ بناونہٕ۔ سٲنِس ریاستس منٛز تہِ چھِ واریاہ قلعہٕ ٲسمٕتۍ، یِمو منٛز وُنہِ تہِ کینٛہہ موٗجوٗد چھِ۔ یِمو منٛز چھِ باہو قلعہٕ تہِ اکھ۔ باہو قلعہٕ چھُ تِہُنٛد کھوورِ بٔٹھِ جیٚمہِ شہرس سیٚدِ سیوٚد بالہٕ کُنہِ منٛز، یَتھ جایہِ آز کل قلعہٕ چھُ۔ تَتھ أنٛدۍ پٔکۍ چھِ برٛونٛہہ کالہٕ رازدٲنی ٲسمٕژ۔ برٛونٛہہ کالہٕ چھِ تَوَے اَپٲرۍ یَپٲرۍ کہِ حکوٗمت ٲسمٕژ۔ کپوٗر دیواوس بادشاہ۔ تسُنٛد مرنہٕ پتہٕ کٔرۍ تسٕنٛدیو دۄیو نیٚچویو حکوٗمتس زٕ حصہٕ۔ سمیل دیون تھٲو پنٕنۍ رازدٲنی جیٚمہِ تہٕ جگدیش یوس آو باہو قلعہٕ، باہو علاقہٕ حصہٕ۔ تٔمۍ کٔر پنٕنۍ رازدٲنی تٔتی قٲیِم۔ وننہٕ چھُ یِوان زِ باہو علاقہٕ اوس باہو لوچن ناوٕ رازن آباد کوٚرمُت۔ سُہ اوس جموں لوچنہٕ سُنٛد بوے۔ جموں لوچن رازن اوس جوٚم بسومُت۔ باہو علاقہٕ آباد کرنس سۭتۍ سۭتۍ اوس باہو لوچن رازن اَتہِ قلعہٕ تہِ تعمیٖر کوٚرمُت۔ گوٚو، یُس یہِ باہو قلعہٕ چھُ، یہِ چھُ باہو لوچن ناوٕ رازن آباد کوٚرمُت۔ سُہ اوس جموں لوچنہٕ سُنٛد بوے۔ باقٕے پَرو اِنشاءاللہ آیندٕ۔